بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ بحث چھُ چلان غسلن ہُنٛد، غسلِ جنابت، غسلِ حیض، غسلِ نفاس، غسلِ استحاضہ۔ وۄنۍ چھُ بیٛاکھ بحث ییٚتٮ۪تھ، یُس زن راتھ تانٮ۪تھ اَسہِ بیان کوٚر کہِ اگر زنانہِ یہِ ہسا یہِ خوٗنہِ حیض آسہِ، پرٛٮ۪تھ رٮ۪تس منٛز چھُ أمِس یہِ ہسا یہِ 3 دۄہن یا 10 دۄہن تانٮ۪تھ چھُ یہِ آسان، مگر اتھ چھِ پنٕنۍ پنٕنۍ الگ الگ باب، الگ الگ۔ گاہے چھِ کانٛہہ ابتدائیہ آسان، یعنی ییٚمہِ کورِ گۄڈٕنِچہِ لٹہِ خوٗنہِ حیض وٕچھ، گۄڈٕنِچہِ لٹہِ خوٗنہِ حیض وٕچھ، مگر أمِس چھُنہٕ وُنہِ عدد مشخص گوٚمُت کینٛہہ، 10 دۄہن روزِ یا 3 دۄہن روزِ یا 4 دۄہن، أمِس چھِ وَنان ابتدائیہ، مبتدئیہ سۄ کوٗر ییٚمۍ زَن گۄڈٕنِچ لٹہِ خوٗنہِ حیض وٕچھ۔ أمِس چھِ تمام تِم احکام جٲری کرٕنۍ یِم زَن أمِس حیض واجنہِ زنانہِ پٮ۪ٹھ چھِ حرام، تہٕ تِمو نِش چھِ پنُن پان بچاوُن۔ بیٛاکھ کوٗرا چھِ، ییٚمِس وَنان چھِ مضطربہ، تٔمۍ وٕچھ دۄیہِ ترٛیٚیہِ لٹہِ خوٗن، مگر نہ گوٚو وقتٕے معین، کٔژَن دۄہَن چھُ، نہ چھُ عددٕے معین۔ أمِس یہِ چھِ بِچارِ پریشان، کُنہِ رٮ۪تہٕ چھُس آسان 4 دۄہَن، کُنہِ رٮ۪تہٕ چھُس آسان 6 دۄہَن، کُنہِ رٮ۪تہٕ چھُس آسان 5 دۄہَن، کُنہِ رٮ۪تہٕ چھُس آسان پٲنٛژمہِ، کُنہِ رٮ۪تہٕ چھُس آسان 10مہِ، أمِس چھِ وَنان مضطربہ۔ أمِس تہِ چھُ وٕچھُن بہٕ کیٛاہ کَرٕ، أمِس سٕنٛدۍ احکام چھِ الگ، تہٕ أمِس تہِ چھُ یِمَن دۄہَن منٛز کوٗشِش کَرٕنۍ نٮ۪ماز ترک کَرٕنۍ، اگر روزٕ آسہِ ماہِ مُبارک رمضان، تِم تہِ ترک کَرٕنۍ، پَتہٕ چھِ روزٕ بجا اَنٕنۍ، مگر نٮ۪ماز چھَنہٕ بجا۔ بیٛاکھ کوٗرا چھِ یۄس زَن وقتیہ چھےٚ، أمِس چھُ پَتہ وقت کَر چھُ آسان، یعنی پرٛٮ۪تھ رٮ۪تہٕ چھُ أمِس 25مہِ گژھان، مگر عدد چھُس نہٕ معلوٗم کینٛہہ۔ کُنہِ رٮ۪تہٕ چھِس 4 دۄہ، کُنہِ رٮ۪تہٕ چھِس 8 دۄہ، کُنہِ رٮ۪تہٕ چھِس 7 دۄہ۔ أمِس چھِ وَنان عددی وقتیہ، وقتٕے یوت چھُس معلوٗم۔ بیٛاکھ چھِ نہ عددی یوتَن، تٔمِس چھُنہٕ وقتٕے مُشخص گژھان، تٔمِس چھُنہٕ وقتٕے مُشخص گژھان۔ کُنہِ رٮ۪تہٕ چھُس آسان پٲنٛژمہِ، کُنہِ رٮ۪تہٕ چھُس آسان 15مہِ، کُنہِ رٮ۪تہٕ چھُس آسان 20مہِ۔ وقت چھُنہٕ مُشخص کینٛہہ، مگر عدد چھُس مُشخص۔ 5 دۄہ چھُس کٲنٛسہِ، 3 رٮ۪تَن وٕچھ أمۍ پَے در پَے 5 دۄہَن۔ أمِس روزِ 5 دۄہَن ہُنٛدُے یہِ خوٗنہِ حیض، یہِ تھایہِ عددَس منٛز۔ کٲنٛسہِ چھُ آسان نہ وقت تہِ مُقرر، عدد تہِ مُقرر۔ اَتھ چھِ الگ الگ باب۔ یعنی 5 دۄہَن ہُنٛد تہِ چھُ، أمِس چھِ پَتہ 25مہِ پٮ۪ٹھٕ تا 30مِس تانٮ۪تھ چھُ، یا پٲنٛژمہِ پٮ۪ٹھٕ 10مِس تانٮ۪تھ چھُ، یا پٲنٛژمہِ پٮ۪ٹھٕ 15مِس تانٮ۪تھ۔ أمِس چھُ عدد تہِ مُشخص، بعضٮ۪ن کورٮ۪ن 3 دۄہ مُشخص، بعضٮ۪ن 10 دۄہ مُشخص، مگر وقت تہِ چھُکھ برابر مُشخص، پٲنٛژمہِ پٮ۪ٹھ مثلاً 15مِس تام یا پٲنٛژمہِ پٮ۪ٹھ 10مِس تام، أمِس چھِ 5 دۄہ۔ اگر پٲنٛژمہِ پٮ۪ٹھ 15مِس تام، یعنی أمِس چھِ برابر 10 دۄہ۔ اَتھ چھِ وَنان عددیہ تہِ تہٕ وقتیہ تہِ۔ أمِس چھُ یِمَن دۄہَن منٛز نٮ۪ماز ترک کَرٕنۍ، روزٕ اگر آسَن، روزٕ تہِ ہیٚکہِ نہٕ یہِ تھٲیِتھ کِہیٖنۍ، یِم زَن وٲجِب روزٕ آسَن۔ بیٚیہِ ہیٚکہِ نہٕ یہِ مسجد منٛز توقف کٔرِتھ کینٛہہ، نہ مسجد الحرامس منٛز، نہ مسجد، حتیٰ مستحب چھُ ییٚمہِ ساتہٕ کانٛہہ میت آسہِ، یعنی در حال احتضار آسہِ، أمِس حٲیض واجنہِ زنانہِ یا جُنُب واجنہِ زنانہِ پزِ نہٕ تَتٮ۪تھ حٲضِر گژھُن، مکروہ چھُ۔ کیازِ اَمہِ ساتہٕ چھِ ملٲیِک یِوان أمِس میتس نِش۔ علماء چھِ لیکھان، مکروہ چھُ أمِس حیض واجنہِ زنانہِ اَتٮ۪تھ حٲضِر گژھُن یا جُنُب واجنہِ، ییٚمِس وُنہِ غسل آسہِ کرنَے، سۄ گژھِ اَتٮ۪تھ حٲضِر، کیازِ اَتہِ چھُ ملٲیکن پتہٕ اذیت۔ کیٛاہ مسئلہ چھُ؟ حالا فقہی مسئلہٕ چھُ۔ مگر یہِ کوٗر اگر یژھِ جنازس منٛز شرکت کران، اگر یہِ حیض واجِنۍ تہِ آسہِ، یہِ ہیٚکہِ جنازس منٛز شرکت کٔرِتھ۔ اگر غسلِ جنابت تہِ کٲنٛسہِ کرنَے آسہِ، مردس یا زنانہِ، مگر یپٲرۍ اَتٮ۪تھ وٕچھُن، اَتٮ۪تھ یہِ ہسا یہِ نٮ۪مازِ جمع چلان، نٮ۪مازِ میت، اِنسان نٮ۪مازِ جماعتس منٛز کرِ اَمہِ کِس شرکت، دپہِ بہٕ تہِ حظ گژھٕ نٮ۪مازِ، اَتھ نٮ۪مازِ میت پرنس منٛز، بہٕ تہِ حظ کرٕ شرکت، کانٛہہ مُشکِل چھُنہٕ یہِ، مگر یہِ ہیٚکہِ پٔتمِس صفس روٗزِتھ، مٔنٛزمِس صفس نہٕ کینٛہہ، پٔتمِس صفس چھُ مستحب روزُن، اگر یہِ حٲیض واجِنۍ زنان یا استحاض واجِنۍ زنان چھُ پنٕنۍ احکام الگ۔ اَتہِ تہِ چھُ بیٛاکھ مسئلہ گژھان، بیٛاکھ چھِ ناسیہ۔ سۄ چھےٚ سۄ زنان، أمِس بِچارِ اوس پتہ وقت تہِ، أمِس بِچارِ اوس پتہ یہِ ہسا یہِ کٔژ دۄہ چھِ، مگر وۄنۍ چھُ بُجر، أمِس چھُنہٕ فِکرے تران مےٚ کٔژ دۄہ گٔے، یا تِژھ گٔے بٮ۪مٲرۍ أمِس ظٲہِر، أمِس چھُنہٕ پَیی مےٚ ٲسیا 3 دۄہ کِنہٕ 4 دۄہ۔ پتہٕ ییٖتِس یہِ یقیٖن کرِ، ییٖژَن دۄہَن یہِ خوٗن وٕچھِ، یقیٖن کرِ مےٚ ہا اوس 5 دۄہ عدد، تٔتھۍ پٮ۪ٹھ کرِ یہِ پتہٕ عمل۔ مگر اتھ منٛز چھِ أمِس قرآن سوٗرس، قرآنن ہیٚکہِ نہٕ مس کٔرِتھ، اہلِ بیت علیہ السلامن ہٕنٛدٮ۪ن ناون ہیٚکہِ نہٕ مس کٔرِتھ بنا بر احتیاطِ وٲجب۔ قرآن کِس، خۄداے سٕنٛدِس ناوس یتھ زبٲنۍ منٛز تہِ آسہِ، تتھ ہیٚکہِ نہٕ بدونِ غسل مس کٔرِتھ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ غسل، یہِ پاک گٔیہِ، خوٗنہٕ نِش پاک گٔیہِ، أمِس چھُ وٲجِب پتہٕ غسل کرُن، پتہٕ چھِس تِم عبادت بجا اننہِ یِم زن أمِس اتھ منٛز حرام آسہٕ خۄدایَن قرار دِژمٕژ۔ اگر روزٕ آسنس، روزٕ تہِ ہیٚکہِ نہٕ تھٲیِتھ، مگر غسل کرنہٕ پتہٕ ہیٚکہِ یہِ تِم روزٕ پتہٕ بنیتِ قضا۔ أمِس کورِ چھِنہٕ أکِس دۄہس 10 دۄہ برٕنۍ کینٛہہ، کیازِ سانہِ فقہٕ موٗجوٗبن اگر کانٛہہ عمدن اکھ دۄہ روزٕ دۄہ کھیٚیہِ، أمِس چھِ 61 دۄہ برٕنۍ، 60 دۄہ چھُس کفارہ، اکھ دۄہ چھُس قضا۔ گوٚو 61 دۄہ چھِس پَے در پَے۔ 30 دۄہ گژھنس پَے در پَے درٕنۍ، 30 دۄہن گژھِ نہٕ، 31 دۄہن أمِس کٕہٕنۍ دۄہ ژھٮ۪نہٕ گژھُن یُس زن عمدن کھیٚیہِ۔ مگر یۄس کوٗر عذرِ شرعیس منٛز گرفتار آسہِ، أمِس چھُ دۄہس دۄہٕے برُن، أمِس چھِنہٕ دۄہس 61 دۄہ برٕنۍ کینٛہہ، بلکہِ أمِس چھُ دۄہس اَکوے دۄہ برُن۔ امہِ پتہٕ چھُ أتھۍ سۭتۍ بیٛاکھ بحثا گژھان، یتھ أسۍ ونان چھِ خوٗنِ استحاضہ۔ اتھ چھِ ترٛےٚ قٕسم، یا چھُ قلیلہ، نتہٕ چھُ متوسطہ، نتہٕ چھُ کثیرہ۔ استحاضہ ہیٚکہِ کُنہِ تہِ ساتہٕ ٲسِتھ، بالغ گژھنہٕ پتہٕ، بالغ گژھنہٕ برونٛہہ تہِ ہیٚکہِ یہِ خوٗن یِتھ۔ اتھ چھِ ونان خوٗنِ استحاضہ۔ اتھ چھُنہٕ کٕہٕنۍ تہِ حد مقرر، یہِ أکِس گٲنٛٹس روزیا، یہِ 2 دۄہن روزیا، یہِ 10 دۄہن روزیا، یہِ رٮ۪تس روزیا، یہِ 6 رٮ۪تن روزیا، اتھ چھُنہٕ کٕہٕنۍ وقت معین آمُت، علماہو کوٚرمُت حد۔ مگر اتھ چھِ فرق خوٗنِ حیضس تہٕ خوٗنِ استحاضس۔ خوٗنِ استحاضہ چھُ آسان زرد رنگس پٮ۪ٹھ، ہُہ چھُ آسان مۄچرٕ سان، یہِ چھُ آسان توٚن پہمتھ، بیٚیہِ چھُ یہِ آسان سرد۔ خوٗنِ استحاضہ چھُ آسان سرد، مگر خوٗنِ حیض چھُ گرم آسان، موٚٹ آسان، بیٚیہِ چھُ سُہ شرم گاہس، کٲشِر پٲٹھۍ وَنو، سختی اذیت کران، مگر خوٗنِ استحاضہ چھُنہٕ شرم گاہس اذیت کران، سُہ چھُ سرد آسان۔ گوٚو، یہِ چھِ خوٗنِ حیضس تہٕ خوٗنِ استحاضس پانہٕ ؤنۍ فرق۔ خوٗنِ استحاضس منٛز اگر قلیلہ آسہِ، أمِس زنانہِ یہِ تھایہِ شرم گاہس منٛز پننِس پھمب، یہِ خوٗنِ قلیلہ کِتھ پٲٹھۍ ترِ أمِس فِکرِ؟ یُس زن پھمب چھِ یہِ تھاوان یہِ خوٗن رُکاونہٕ باپتھ، اگر اتھ پھمبس تانۍ ووت خوٗن، پھمبس منٛز گوٚو نہٕ خوٗن، اتھ چھِ ونان خوٗنِ استحاضہ قلیلہ۔ أمِس کورِ چھُ ییٚمہِ ساتہٕ نٮ۪مازِ ہُنٛد وقت واتہِ، یہِ آسہِ پننِس شرم گاہس چھلان اصٕل پٲٹھۍ، وضوٗ آسہِ کران، پھمب آسہِ بدلاوان، تمہِ پتہٕ آسہِ نٮ۪ماز ادا کران۔ اتھ چھُنہٕ أمِس غسل وسل کینٛہہ۔ امہِ پتہٕ چھُ خوٗنِ استحاضہ متوسطہ۔ اگر اتھ پھمبس منٛز خوٗن گوٚو دٲخل، خوٗن گوٚو دٲخل، پھمبس منٛز ووت، مگر پھمبہٕ نیٚبٕرۍ درٛاو نہٕ کینٛہہ، منٛز کوٚرُن پھمبس سرایت أمۍ خوٗنن، اتھ چھِ ونان متوسطہ۔ أمِس کورِ چھُ حُکم بدلان، أمِس کورِ چھُ 24 گٲنٛٹن منٛز اکھ غسل کرُن۔ اگر یہِ صبحٕکہِ وقتہٕ نٮ۪مازِ صبحس پٮ۪ٹھ غسل کرِ، پگاہ صبحس چھُس بیٛاکھ غسل کرُن۔ مگر پرٛٮ۪تھ نٮ۪مازِ باپتھ چھُس پھمب تہِ بدلاوُن، پرٛٮ۪تھ نٮ۪مازِ باپتھ چھُس وضوٗ تہِ کرُن افضل، تہٕ بیٚیہِ شرم گاہ چھلُن۔ یہِ چھُ أمِس خوٗنِ متوسطس منٛز۔ اگر وۄنۍ استحاضہ کثیرہ اوس، تیٚلہِ کیٛاہ سا چھُ أمِس؟ ہم چھُس وضوٗ تہِ کرُن، ہم چھُ پھمب تہِ بدلاوُن۔ خوٗنِ استحاضہ کثیرہ گوٚو سُہ یُس زن پھمبہٕ نٮ۪بر نیرِ، یۄس أمِس زنانہِ پٔٹ چھِ آسان یہِ گٔنٛڈِتھ، یۄس زن أمِس یہِ ہسا دَجہِ ہنا چھِ آسان گٔنٛڈِتھ، اگر اتھ دَجہِ تام ووت، پھمبہٕ نٮ۪بر درٛاو، دَجہِ تام ووت یہِ خوٗن، اتھ چھِ ونان کثیرہ۔ أمِس کورِ چھُ الگ حُکم۔ أمِس کیٛاہ حظ حُکم چھُ؟ أمِس چھُ حُکم، اکھ آسہِ شرم گاہ پنُن چھلان، بیٚیہِ آسہِ وضوٗ تہِ کران، بیٚیہِ آسہِ پھمب تہِ بدلاوان، بیٚیہِ آسہِ یہِ پٔٹ تہِ بدلاوان، یہِ دٔج تہِ بدلاوان۔ بیٚیہِ چھُس نٮ۪مازِ پیشن دِگرٕ باپتھ اکھ غسل، نٮ۪مازِ شام خۄفتنہٕ باپتھ اکھ غسل، نٮ۪مازِ صبح باپتھ بیٛاکھ غسل کرُن۔ یعنی أمِس کثیرہ واجنہِ چھِ ترٛےٚ غسل کرٕنۍ، ولے نٮ۪ماز چھس نہٕ معاف، روزٕ چھس نہٕ معاف، مگر ییٚلہِ یِمن احکامِ الہیَن پٮ۪ٹھ عمل کرِ۔ متوسطس منٛز چھُ اکھ غسل کرُن، قلیلس منٛز چھُنہٕ غسل وسل کینٛہہ، صرف وضوٗ یوتن کرُن۔ یِم چھِ کینٛہہ مسٲیل یِم زن زنانن ہٕنٛدِ باپتھ چھِ مفصل آمٕتۍ بیان کرنہٕ۔ پتہٕ چھُ بیٛاکھ یتھ أسۍ ونان چھِ خوٗنِ نفاس۔ خوٗنِ نفاس چھُ سُہ خوٗن ییٚمہِ ساتہٕ بچہِ بدُنیا چھُ یِوان، خواہ سُہ کوٗر ییٖتن یا لڑکہٕ ییٖتن بدُنیا۔ یُتھُے یہِ بدُنیا آو، امہِ پتہٕ ہیٚکہِ یہِ خوٗن أکِس لحظس تہِ ٲسِتھ، 2 گٲنٛٹن تہِ ٲسِتھ، زیادٕ کھۄتہٕ زیادٕ 10 دۄہن تام، 10 دۄہو علاوٕ نہٕ کینٛہہ۔ ولی متاسفانہ اکثر ماجہِ بیٚنہِ کورِ یِم چھِنہٕ دٔہمہِ آبہٕ پتہٕ تہِ نٮ۪ماز پران کینٛہہ، نہ حظ 40مِس تانٮ۪تھ۔ نہ، دٔہِم گوٚو، اگر أمِس 10 دۄہن تانٮ۪تھ یہِ خوٗن چھُ، أمِس چھَنہٕ 10 دۄہن تام نٮ۪ماز کِہیٖنۍ، مگر یہِ ہسا یہِ روزٕ تہِ ہیٚکہِ نہٕ اَتھ منٛز تھٲیِتھ کِہیٖنۍ، نٮ۪ماز تہِ چھَس نہٕ کِہیٖنۍ، مگر 10 دۄہو پتہٕ پزِ أمِس غسل کرُن۔ اگر مثلاً عذرِ شرعی اوس، أمِس اوس آپریشن آمُت، مُمکِن چھُ أمِس پزِ تیمم کرُن، دٔہمہِ دۄہ پتہٕ پزِ أمِس بہرحال نٮ۪ماز پرٕنۍ، نٮ۪ماز چھَس نہٕ قطعاً تہِ معاف۔ دٔہمہِ دۄہ پتہٕ 10 دۄہن تانٮ۪تھ چھِ أمِس نٮ۪ماز حالا خۄدا صٲبن تھٲومٕژ معاف، أمِس چھِ روزٕ تہِ معاف ییٖتِس کالس، مگر روزٕ چھَس پوٚتُس قضا کرنہِ۔ مگر اگر انسان یِمن منٛز مُبتلا، یہِ ہیٚکہِ أکِس لحظس تہِ ٲسِتھ، یہِ ہیٚکہِ 10 دۄہن تہِ ٲسِتھ، 10 دۄہو کھۄتہٕ زیادٕ ہیٚکہِ نہٕ یہِ خوٗنِ نِفاس ٲسِتھ۔ اگر امہِ پتہٕ 10 دۄہو پتہٕ أمِس ظٲہِر گوٚو، تتھ گوٚو خوٗنِ استحاضُک حُکم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔